پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ ہندوستانس منٛز مسلم کُش فساداتن ہٕنٛز تٲریخ ہرگاہ سٮ۪ٹھاہ زیٖٹھ تہٕ پرٛٲنۍ چھِ، تتہِ بنیو برصغیر ہندوستان چہِ تقسیمُک بنیٲدی وجہ تہِ ہیٚنٛدٮ۪ن ہٕنٛز مسلمانن سۭتۍ عداوت، بغض تہٕ نظریٲتی اختلاف۔ دوقومی نظریہ کِس بنیٲدس پٮ۪ٹھ ہندوستانٕچ تقسیٖم تہٕ اسلٲمی نظریٲتی بنیٲدس پٮ۪ٹھ قٲیِم سپدن وول مُلک پٲکستان کوٚر نہٕ بھارتن زانٛہہ تہِ سۄدِل تسلیٖم، بلکہِ بھارتن ییٚتہِ پرٛٮ۪تھ دورس منٛز پٲکستان کمزور کٔرِتھ ناکام بناونہٕ باپتھ بے حد وسٲیِل تہٕ پنُن سورُے اثر رسوخ استعمال کوٚر، تتہِ آیہِ بھارتس منٛز روزن والٮ۪ن مسلمانن ہٕنٛز نسل کُشی باپتھ منظم انداز مسلم کُش فسادات تہِ کرناونہٕ۔ بی جے پی ین بنوو پٲکستان تہٕ مسلمان دشمنی پننہِ سیٲسی ایجنڈُک اکھ بنیٲدی حصہٕ۔ پوٗرٕ بھارتس منٛز رتھ یاترا کٔڑِتھ تہٕ رام مندر بناونٕچ تحریک چلٲوِتھ آیہِ ہیٚنٛدۍ انتہا پسند منظم کرنہٕ۔ 1992 منٛز تٲریخی بابری مسجد پٮ۪ٹھ حملہٕ کٔرِتھ مسمار کرٕنۍ، نریندر مودی سٕنٛز قیادتس منٛز گجراتس منٛز مسلمانن ہُنٛد قتل عام تہٕ پٔتمہِ ؤری دِلہِ منٛز حکوٗمتٕچہِ سرپرستی منٛز سپدن وٲلۍ مسلم کُش فسادات ہرگاہ زبانہِ زد عام چھِ، مگر نریندر مودی سٕنٛدِ وزیر اعظم بننہٕ پتہٕ آیہِ بھارتی مسلمان ہجومی تشددُک نشانہٕ بناونہٕ باپتھ مُلکی قانوٗن ہیٚنٛدۍ انتہا پسندن ہٕنٛدٮ۪ن اتھن منٛز دِنہٕ۔ سنہٕ 2019 منٛز مودی سٕنٛدِس قیادتس منٛز بی جے پی کہِ دُبارٕ برسر اقتدار یِنہٕ پتہٕ آو باضٲبطہٕ آر ایس ایس کِس ہندوتوا یچھ ایجنڈس پٮ۪ٹھ عمل پیرا سپدِتھ بھارت اکھ ہندو دیش بناونہٕ باپتھ متنازعہ مسلمان مخٲلف قانوٗن تٔنۍ نٲفذ کرنہٕ۔ 5 اگست سنہٕ 2019 کہِ غٲر جمہوری تہٕ یکطرفہٕ اقدام کِنۍ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز خصوٗصی ٲیٖنی حیثیت ختم کرنُک مُدعا تہٕ مقصد، ییٚتہِ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز ڈیموگرافی تہٕ کٲشرٮ۪ن مُسلمانن ہٕنٛز غٲلب اکثریت اقلیتس منٛز تبدیل کرٕنۍ چھِ، تتہِ آو مُسلمان مُخٲلف سٹیزن امینڈمنٹ ایکٹ ہیوٗ متنازعہ قانوٗن نٲفذ کٔرِتھ بھارتی مُسلمانن ہٕنٛز بھارتہٕ منٛز بے دخلی ہٕنٛز وتھ تٔنۍ ہموار کرنہٕ۔ بھارتی پارلیمنٹ، بھارتٕچ اعلیٰ عدلیہ، بھارتُک فوج، بھارتی میڈیا تہٕ مابٲقی سرکٲرۍ ادارٕ تٔنۍ چھِ نریندر مودی سٕنٛدِس ہندوتوا ایجنڈس پوچھر دِنس منٛز بھرپوٗر معاونت تہٕ مدد کران۔ تہٕ یِہوٚے وجہ چھُ زِ عالمی مٲہرو چھِ یہِ ژینوٕنۍ دِژمٕژ زِ مودی حکوٗمت چھِ مقبوض جوٚم تہٕ کٔشیٖرِ تہٕ بھارتس منٛز مُسلمانن ہٕنٛز بٔڑِس پیمانس پٮ۪ٹھ نسل کُشی ہٕنٛز تیٲری کران۔